أڑی چھ وے بہانہ بناون یت چھ بیمار مالل منی کری یہ مائک وائک باندھ یت من تھئی گئی یہ بہانہ وے باقی چھ بیمار چھ نوڑ گا یہ چھ بدل بیمار فی قلوبہم مرض فزادہم اللہ رب یہن دلن من چھ دود ا دایر چھ ہوریر گسن ایم سٹن یہ چھ بہانہ لوڑ سی بی گن دعائے صبح کریو اڑی چھ دمن بچن چھ امتحان دعائے صبح بھی کسو امتحان مر بچن اون کم ترٹ مجھے گیا دباکو دا یہ چھ در اصل خدا کی بھی ادا